اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، أسۍ ٲسۍ ترٛےٚ لُکھ پَران۔ آز چھِ أسۍ اَمِکۍ سوالات لیکھٕنۍ۔ مشق کَرو أسۍ گۄڈٕنٮ۪تھ۔ لفظ تہٕ معنی۔ لفظ تہٕ معنی۔ پیج نمبر چھُ 44۔ ٹھٹھ، ٹھٹھ گوٚو ہَچو تگٲرۍ۔ یِتھ کٔنۍ اَسہِ تگٲرۍ بوٚڑ کینٛہہ ٹپھا وپھا چھِ آسان، یِم چھِ وَنان سُہ ہَچو تگٲرۍ۔ کیٛاہ؟ ٹھٹھ گوٚو ہَچو تگٲرۍ۔ یہِ چھُ آسان لٔکرِ ہُنٛد۔ ٹھٹھٕ وۄکھل گوٚو سٲنۍ تگٲرۍ شکلہِ اکھ ہَچو ڈالو بانہٕ، یَتھ منٛز پوٚٹ منان چھِ۔ دَپان ٹھٹھٕ وۄکھل ہسا گوٚو سُہ برٛونٛہمِس کالَس منٛز أسۍ لُکہٕ تَتھ منٛز سُہ ہَچو، یا مےٚ ووٚن گۄڈٕنٮ۪تھٕے تۄہہِ، ٹھٹھٕ گوٚو ہَچو تگٲرۍ۔ ہَچو تگٲرۍ گٔے، سُہ چھِ آسان اَکھ کھُلہٕ، یِتھ کٔنۍ اَسہِ بٲٹۍ ہِش چھِ آسان، یِتھَے کٔنۍ چھِ آسان تِمَن، مگر سُہ کُس ہِش بٲٹۍ؟ اَکھ گٔے سٲنۍ سُہ ٹَب، سُہ نہٕ کینٛہہ، بیٛاکھ سُہ لۄکٹٕے بٲٹۍ۔ یِتھَے کٔنۍ چھِ آسان ہَچو، تَتھ چھِ وَنان ہَچو تگٲرۍ۔ لُکھ چھِ ٲسۍمٕتۍ تِمَن منٛز أتی، مطلب، خبر آنچار تہِ چھِ ٲسۍمٕتۍ آسان، یہِ رَلاوان، پَتہٕ بَران۔ یِتھَے کٔنۍ چھُ ٹھٹھٕ وۄکھل۔ ٹھٹھٕ وۄکھل گوٚو سٔنہِ تگٲرۍ، سٔنۍ، یُس سٔن پَہنَس آسہِ۔ کیٛاہ آسہِ؟ سوٚن۔ یِتھ کٔنۍ بٲٹۍ چھِ آسان سٔنۍ پَہنَس، یِتھَے کٔنۍ۔ شکلہِ اکھ ہَچو ڈالو بانہٕ، تَتھ چھِ وَنان ہَچو ڈالو بانہٕ، یَتھ منٛز پوٚٹ مَنڈان ٲسۍ۔ دَپان برونٛٹھ ہسا ٲسۍ کران کٲم، تہٕ پوٚٹ مَنڈُن کیٛاہ گوٚو؟ پَتہٕ ٲسۍ تَتھ منٛز لَتہٕ موٚنٛڈ کران۔ لُکھ چھِ ٲسۍمٕتۍ لَتہٕ موٚنٛڈ کران پَٹٮ۪ن یا کملہٕ۔ خاص کر چھِ ٲسمٕتۍ لُکَن آسان، برٛونٛہمٮ۪ن لُکَن تِم ژادرٕ کیٛاہ تھانٮ۪تھ۔ تِم ژادرٕ چھِ ٲسۍمٕتۍ لُکھ پَتہٕ تِمَن منٛز مَنڈان۔ مَنڈان گوٚو پَتہٕ کھۄرو سۭتۍ مَنڈُن، چھَلُن۔ یِتھ کٔنۍ کانٛہہ باٹہِ منٛز کانٛہہ پَلو چھِ چھَلان، پَتہٕ چھِ تَتھ لَتہٕ موٚنٛڈ کران۔ یِتھَے کٔنۍ ہسا چھِ ٲسۍمٕتۍ یِم کران اَتھ منٛز۔ تَتھ کیٛاہ چھِ وَنان؟ ٹھٹھٕ وۄکھَس۔ سنہِ تگارِ شکلہِ اکھ ہَچو ڈالو بانہٕ، یَتھ منٛز پوٚٹ مَنڈان چھِ۔ وۄنۍ گوٚو ترٛنٮ۪ن تہٕ کھۄتٮ۪ن۔ وۄنۍ گوٚو ترٛنٮ۪ن تہٕ کھۄتٮ۪ن۔ ترٛنٮ۪ن تہٕ کھۄتٮ۪ن کیٛاہ گوٚو؟ دَپان تِم تنٛگ جایہِ، یِم واریاہ تنٛگ آسَن، ژھوٚٹۍ جایہِ گوٚو کٲشِر پٲٹھۍ لۄکٕٹۍ آسَن، یور نہٕ گاش آسہِ واتان۔ دَپان تِم جایہِ یَتھ نہٕ سا گاش آسہِ واتان کینٛہہ۔ دُدِج، سٮ۪ٹھاہ دۄد دِنہٕ واجی۔ دُدِج گٔے سٮ۪ٹھاہ دۄد دِنہٕ واجی گاو یا کانٛہہ تہِ۔ دَپان أمِس ہسا چھِ آسان دۄد، یا کٲنٛسہِ چھِ آسان سُہ ژھاوٕج رٔچھمٕژ، سُہ تہِ چھِ ہٮ۪کان دۄد دِتھ۔ تہٕ سٮ۪ٹھاہ دۄد یا موش چھِ آسان، یا دُدِج گٔے سۄ، دُدِج چھُ اکھ پوشہٕ گاسہٕ تہِ۔ دَپان دُدِج ہسا چھِ اکھ پوشہٕ گاسہٕ۔ اکھ گٔے سٮ۪ٹھاہ دۄد، یہِ گوٚو دۄد، سٮ۪ٹھاہ دۄد دِنہٕ واجی۔ یا یہِ گوٚو یوٚتامَتھ، ییٚتہِ پٮ۪ٹھ یوٚتامَتھ تہِ ہیٚکِو تُہۍ لیکھِتھ تہٕ یہِ تہِ ہیٚکِو تُہۍ لیکھِتھ۔ دۄد، دُدِج چھُ اکھ پوشہٕ گاسہٕ تہِ۔ دَپان دُدِج ہسا چھِ اکھ پوشہٕ گاسہٕ آسان، سُہ چھِ اکھ ہَنٛدٕ قٕسمہ کیٛاہ تام آسان۔ کِمام گوٚو بوش، کِمام کیٛاہ گوٚو؟ بوش۔ یہِ کانٛہہ وَنان کٲنٛسہِ، أمِس ہا چھِ کِمام، اَدٕ أمِس چھِ بوش کھوٚتمُت۔ چھَل چھانٛگٕر گٔے اورٕ یور گژھُن، چھَل چھانٛگٕر گٔے اورٕ یور گژھُن۔ دَپان خۄدا رٔچھِن، اللہ تعالیٰ بَچٲیِن۔ ییٚلہِ کٲنٛسہِ، مطلب، چھَل چھانٛگٕر، ہُتھ کٔنۍ چھِ أسۍ وَنان سُہ نااِنصافی، سُہ چھِ أسۍ اُردوٗوَس منٛز چھِ أسۍ پَران فورتھَس منٛز، تَتھ چھِ أسۍ وَنان اتفاق۔ اتفاقَس منٛز چھِ آسان پانہٕ ؤنۍ تال میل تھاوُن۔ ییٚلہِ نہٕ اتفاق آسہِ نہٕ پانہٕ ؤنۍ کِہیٖنۍ، پَتہٕ چھِ تَتھ وَنان نا اتفاقی، تَتھ تہِ چھِ وَنان چھَل چھانٛگٕر گژھٕنۍ، اورٕ یور گژھُن۔ تہٕ چھَل چھانٛگٕر گٔے اورٕ یور گژھُن۔ وۄلویٖر گوٚو بہودُر، وۄلویٖر گوٚو بہودُر، یُس ساروی کھۄتہٕ بہودُر، مطلب، ماننہٕ آسہِ یِوان۔ گوٚبرِ، وۄنۍ چھِ اَسہِ آز اَمِکۍ سوالات لیکھٕنۍ، جواب لیکھِو۔ شالَس کَتہِ لٔج، شالَس کَتہِ لوٚگ رنٛگہٕ آبَس منٛز گۄتھ؟ ؤنِو سا ٹاٹھیو بَچو، شالَس کَتہِ لوٚگ رنٛگہٕ آبَس منٛز گۄتھ؟ تٔمِس لَجے نا سۄ کانٛدرٕ وانَس منٛز۔ شالَس کَتہِ لوٚگ رنٛگہٕ آبَس منٛز گۄتھ؟ ییٚلہِ شال ژول، تٔمِس کَتہِ لٔج رنٛگہٕ آبَس منٛز؟ کیٛازِ؟ سُہ اوس رنٛگٕرۍ وانَس منٛز۔ کَتہِ اوس؟ رنٛگٕرۍ کانٛدرٕ وانَس منٛز نہٕ کینٛہہ، رنٛگٕرۍ وانَس منٛز۔ شالَس لوٚگ رنٛگٕرۍ وانَس منٛز رنٛگہٕ دار آبَس منٛز گۄتھ۔ یہِ گوٚو أکمہِ سوالُک جواب۔ دوٚیِم چھُ، رنٛگہٕ دار شال کیٛازِ کوٚڑ باقیو شالو تان تان؟ رنٛگہٕ دار شال کیٛازِ کوٚڑ باقیو شالو تان تان؟ تِکیٛازِ تٔمۍ ووٚن تٔمۍ اَپُز، تٔمۍ ووٚن تِمَن اَپُز۔ یکدم کوٚرہَس حملہٕ تہٕ کوٚڑُکھ تان تان۔ یکدم کوٚرہَس حملہٕ تہٕ کوٚڑُکھ تان تان۔ تہٕ ترٛیٚیِم سوال، گوسٕنۍ کیٛازِ بنوو ماتھر پٔرِتھ کھرٛٲنٛژ شکیٖل کوٗر؟ گوسٕنۍ کیٛازِ بنٲو ماتھر پٔرِتھ کھرٛٲنٛژ شکیٖل کوٗر؟ جواب، گوسٕنۍ ٲس عبادتس منٛز اکھ کھرٛٲنٛژ شانن کھسان۔ وارٕ وارٕ گٔے گوسٕنِس أمۍ سٕنٛز ماے۔ تس آو خیال، ہرگاہ یہِ کھرٛٲنٛژ کھرٛٲنٛژ، ہرگاہ یہِ کھرٛٲنٛژ تٔمۍ سٕنٛز کوٗر آسہِ ہے، شوٹھَس کَرِ ہے خدمت۔ ہرگاہ یہِ کھرٛٲنٛژ تٔمۍ سٕنٛز کوٗر آسہِ ہے، شوٹھَس کَرِ ہے، میٛٲنۍ کوٗر آسہِ ہے، تَس سٕنٛز کَرِ ہے خدمت ہا۔ تٔمۍ کٔر خدمت تہٕ یہِ زٲنِتھ بنووُن گۄسٲنۍ موتٕر پٔرِتھ شکیٖل کوٗر، مٲتھٕر پٔرِتھ کھرٛٲنٛژ شکیٖل کوٗر۔ دَپان، گۄسٲنۍ ہسا بنوو پَتہٕ شکیٖل پَنٕنۍ کوٗر۔ بیٚیہِ وَنہٕ بہٕ اَتھ جواب، گۄسٲنۍ کیٛازِ بنوو موتھٕر پٔرِتھ کھرٛٲنٛژ شکیٖل کوٗر؟ جواب، گۄسٲنِس ٲس عبادتَس منٛز اکھ کھرٛٲنٛژ شانن کھسان۔ وارٕ وارٕ گٔے گۄسٲنِس أمۍ سٕنٛز ماے تہٕ تَس آو خیال، ہرگاہ یہِ کھرٛٲنٛژ تٔمۍ سٕنٛز کوٗر آسہِ ہے، تٔمِس کَرِ ہے خدمت ہا۔ یہِ زٲنِتھ بنوو گۄسٲنۍ موتھٕر پٔرِتھ کھرٛٲنٛژ شکیٖل کوٗر۔ گوٚبرِ، آز گوٚو یُتُے، باقی یِم کوسچن چھِ، انشاءاللہ، یِم لیکھو پگاہ۔ اللہ حافظ۔